کُس پاچہِ تہر کریایی مےٚ؟ مےٚ دوٚپ پاکِستان زینی۔ اکھ اکھ پٲٹ ٲسٕے تہرِ منٛز۔ آہا، کیٛاہ مَزٕ بلایایی کھٮ۪نَس۔ مگر یہِ سون زِنہِ موٚنٛڈ سرفراز، کٕم زامنہِ کرے أمۍ؟ اوہ، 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 یوٚت کھوٚت مےٚ کاڑٮ۪ن أمۍ سٕنٛدِ زامنہِ سۭتۍ۔ اگر مےٚ یہِ لگی، مے کرے أمۍ سۭتۍ یی۔ ہتو مےٚ بوزٕے ییٚتہِ یِم ٲسی چرس تموکھ چٮ۪تھ وٲتمٕتۍ۔ ہتو صاحب ملکن اوسُے زنانس سۭتۍ تموکھ چوٚمُت۔ اَس ٲسۍ کرٕنۍ کٲم، یِم ٲسی سٲنِس گُلزار پیٖرس مُریٖد بناوٕنۍ۔ مےٚ چھُ بروسہٕ أمِس پٮ۪ٹھ، کوچس دِیہِ جلدی ہارٹ اٹیک۔ تو مےٚ کری گُزارش، أمِس ترٛاوٕے سپرنگ نرن منٛز۔ کیٛازِ ییٚمہِ حسابہٕ أمِس فارم چھُ، یہِ چھُ 12 ؤرین انفٹ قرار دیُن۔ ہتو مےٚ تُلٕے نہٕ زیادٕ ٹینشن باقیو پلیرو، یوٗتاہ مےٚ أمۍ تُلٕے۔ ہتو وۄنۍ ترٛاوٕے أمۍ سٕنٛز کتھ أتھی، وۄنۍ کرو أسۍ گُلہِ فقیٖرٕنۍ کتھ۔ سے چھُنا یاد گُلہِ فقیٖر کُس اوس؟ ہتو وٕچھی تیٚلہِ گُلہِ فقیٖر کُس اوس۔ یی اوس گُلہِ فقیٖر۔ ہتو سے وٕچھی أمِس دندن کُن۔ أمۍ سٕنٛدۍ دندن کُن وٕچھِتھ کیٛاہ چھُے ژےٚ باسان؟ مےٚ چھُ باسان أمِس اوس قبض گوٚمُت، اوے اوس یہِ دند ٹکان۔ پاکِستانس ییٚلہِ پلیر اوسُے آوُٹ گژھان، أمِس اوسُے قبضس زور لگان۔ فی الحال تھٲینس یہِ قبض موجوٗد۔ أزکِس بُلٹِنس منٛز چھُ یوٗتُے۔ سے کری چینل سبسکرائب، یتھ ناو چھُ کٲشِر یوٗٹیوب آفِشل۔ بیٚیہِ کری لایک تہٕ بیٚیہِ کری شیئر۔ یوٚت کال نوٚو ویڈیو یی، تیوٚت کال دِیہِ بکالس سے اجازت۔